مگر بیٛاکھ چیٖز یہِ تہِ وَنہٕ بہٕ تۄہہِ کہِ أسۍ چھِ آز دُعا منٛگان، واریاہ چھِ وَنان کہِ بہٕ حظ چھُس دُعا منٛگان، دُعا چھُنہٕ قبوٗل گژھان۔ تو چوٗنٛکہِ فرموو نبی کریم صلی اللہ علیہ وسلمو، فرموو کہِ ییٚلہِ اکھ بندٕ چھُ دُعا کران، اگر نہٕ أمِس اللہ تعالیٰ ہن سُہ چیٖز عطا کوٚر، یعنی أمۍ موٚنگ دُعا، أمِس کوٚر نہٕ اللہ تعالیٰ ہن چیٖز عطا، فرماوان، یِم دُعا نہٕ أمِس دُنیاہَس اندر قبوٗل گٔے کینٛہہ، کَتھ سمجھزیو، تھٲیزیو یاد، یِم دُعا نہٕ أمِس بندس دُنیاہَس اندر قبوٗل گٔے، فرماوان، اللہ تبارک و تعالیٰ کرِ أمِس قیامت کہِ دۄہ یِمو دُعاہو بدلہٕ تیوٗتاہ اجر عطا، تیوٗتاہ اجر عطا، تیوٗتاہ اجر عطا۔ فرماوان، یہِ بندٕ کرِ تمنا، دپہِ، کاش مےٚ دُنیاہَس منٛز آسہِ ہا نہٕ کٕہٕنۍ تہِ دُعا قبوٗل گوٚمُت۔ سبحان اللہ۔ تۄہہِ آوٕ سمجھ؟ یعنی یہِ بندٕ کرِ تمنا قیامتس منٛز، ییٚلہِ أمِس تِمن دُعاہن ہُنٛد اجر یی دِنہٕ۔ کٕمن دُعاہن ہُنٛد؟ یِم نہٕ قبوٗل آسن گٔمٕتۍ۔ أمِس دی اللہ تعالیٰ یوٗتاہ اجر، دَپٮ۪س، ژےٚ کَرے دُنیاہَس منٛز دُعا، مگر مےٚ تھٲے یِم برقرار، مےٚ کوٚرُے نہٕ ژےٚ یِمن، یعنی یِم کٔرۍ نہٕ مےٚ قبوٗل، یِمن کوٚرُے نہٕ ژےٚ مےٚ حاجت روٲیی۔ اور ییٚلہِ پتہٕ أمِس اللہ تعالیٰ ٲخرتس منٛز اَمیُک جزا دی، اَمیُک اجر دی، فرماوان، یہِ کرِ تمنا، ہاے ہاے ہاے، کاش نہٕ مےٚ کٕہٕنۍ دُعا دُنیاہَس اندر قبوٗل آسُن گوٚمُت، یوٗتاہ اجر میلہِ أمِس۔ تو لہذا ییٚلہِ دُعا ٲسِو منٛگان، اگر نہٕ کانٛہہ دُعا گژھِ قبوٗل، دِل گژھِ نہٕ لۄکُٹ کرُن، مایوٗس گژھِ نہٕ گژھُن، بس کوٗشِش چھِ کرٕنۍ یوٗت نہٕ تیوٗت منٛگنٕچ۔ اِنسان گژھِ پنٕنۍ پرٛاسٮ۪س تھاوُن جٲری، یہِ گژھِ خٲلی بس کس منٛگُن؟ اللہ تعالیٰ ہس۔ ییٚلہِ یہِ پنٕنۍ یہِ دُعا کرُن کثرت سان تھایہِ، تو ییٚلہِ أمِس اللہ تعالیٰ ہس دیُن آسہِ، اللہ تعالیٰ دِیَس۔ اگر نہٕ اللہ تعالیٰ ہس دُنیاہَس اندر أمِس یہِ دُعا کرِ قبوٗل، مگر ٲخرتس اندر دی أمِس اللہ تعالیٰ اَمیُک اجر۔ تو میون موضوع چھُ بدل، یہِ گٔے مےٚ کُن ضمنن کتھ۔ میون موضوع چھُ یہِ کہِ جمعہس منٛز سعی کرنس کۄس فضیلت چھِ، کہِ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن عالمن لبیک کرو، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن قدر کرو، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن فرمانن، کتھ کٔرِو، ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن فرمانن قدر کرو، تو اللہ تعالیٰ کرِ سانٮ۪ن دُعاہن تہِ قدر، اللہ تعالیٰ کرِ سانٮ۪ن نمازن تہِ قدر، اللہ تعالیٰ کرِ سٲنِس وضوٗ کرنس تہِ قدر، اللہ تعالیٰ کرِ سٲنِس یتھ مسجد شریفس منٛز یِنس تہِ قدر۔ مگر غفلت چھِ اَسی، گۄناہ چھِ اَسی، خطا چھِ اَسی، اور اَسی چھُنہٕ طریٖقہٕ منٛگنُک، اَسی چھُنہٕ طریٖقہٕ مسجد منٛز یِنُک، اَسی چھُنہٕ طریٖقہٕ عبادت کرنُک۔ تو یی چھُ وجہ کہِ سٲنۍ دُعا چھُنہٕ قبوٗل گژھان، یی چھُ وجہ کہِ اَسہِ چھُنہٕ دِلن ہُنٛد سکوٗن میسر گژھان۔ مگر یوٗت نہٕ تیوٗت گژھِ اِنسان کوٗشِش کرٕنۍ، زیادٕ کھۄتہٕ زیادٕ گژھِ پننہِ جسمہٕ کھۄتہٕ زیادٕ گژھِ ترجیح دِنۍ کتھ؟ دِلس۔ اگر نہٕ جسم آسہِ اِنسان سُنٛد ٹھیٖک، اگر نہٕ اِنسان سٕنٛدۍ پَلو آسن ٹھیٖک، مگر یہِ دِل گژھٮ۪س ٹھیٖک آسُن۔ متہٕ ٲسۍتن پَلو ٹھیٖک، چوٗنٛکہِ آز چھُ بدل زمانہٕ، آز گژھن زیادٕ آسٕنۍ پَلوٕے ٹھیٖک۔ أسۍ چھِ اِنسان سُنٛد ظٲہِر وٕچھان، بٲطِن چھِنہٕ وٕچھان، مگر اللہ تعالیٰ سٕنٛز ذات چھِ سۄ، یۄس نہٕ بنٛدٕ سُنٛد ظٲہِر چھِ وٕچھان، یہِ چھُ بنٛدٕ سُنٛد بٲطِن وٕچھان۔ أمِس آسہِ دِل پاک، اللہ تعالیٰ کَرٮ۪س مالا مال۔ مگر ییٚلہِ یِہوٚے بنٛدٕ سوٗٹ بوٗٹ لٲگِتھ، عطر مٔلِتھ، غسل کٔرِتھ یی، یعنی واریاہ ریزنیبل آیَس منٛز یی، اللہ تعالیٰ چھُ أمۍ سٕنٛز یہِ ریزنیبلٹی بکار؟ نہ۔ اللہ تعالیٰ چھُ أمۍ سُنٛد اکھ چیٖز بکار، أمۍ سُنٛد یہِ ماز ٹُکُر چھُ، کیٛاہ چھُس؟ ماز ٹُکُر یُس چھُس، اگر یہِ آسہِ سلامت، اللہ تعالیٰ کَرِ أمِس مالا مال۔ تو سون مال کیٛاہ چھُ؟ اَسہِ گژھِ دُنیٲوی رۄپَے آسٕنۍ، چاہے پَتہٕ أسۍ ٲخرت برباد ٲسِن، چاہے پَتہٕ أسۍ دُنیا تہِ برباد ٲسِن، مگر اَسہِ گژھِ رۄپَے حٲصِل گژھٕنۍ۔ اور چوٗنٛکہِ اللہ تعالیٰ ہن کٔر اَسہِ ییٚمہِ فرمانٕچ تاکیٖد، فرمووُن، یا ایھا الذین آمنوا، اے ایمان والیو، اذا نودی للصلاۃ، ییٚلہِ اذا نودی للصلاۃ من یوم الجمعہ، ییٚلہِ نمازِ جمعہٕچ اذان آسہِ گژھان، پننہِ کامہِ ٲسۍزیو ترک کران، پننہِ کامہِ ٲسۍزیو ترک کران، اور پتہٕ ٲسۍزیو یِوان سعی کران کران کُکُن؟ ذکر اللہس کُن، خطبس کُن، نمازِ جمعہس کُن۔ اے میانیو بندو، ییٚلہِ تُہۍ میٲنِس اتھ فرمانس قدر کٔرِو، ییٚلہِ تُہۍ سعی کٔرِو نمازِ جمعہس کُن، یاد تھٲیزیو، یاد تھٲیزیو، تُہُنٛد رۄب چھُ سُہ، تُہُنٛد رۄب چھُ سُہ۔ پتہٕ فرماوان، ییٚلہِ تۄہہِ وۄنۍ سعی کٔروٕ، فرماوان، ذالکم خیر لکم، اے میانہِ بندو، یہِ حظ چھُ تُہنٛدِ خٲطرٕ بہتر۔ یہِ کیٛاہ چھُ تُہنٛدِ خٲطرٕ بہتر؟ ییٚلہِ ژےٚ باسی بہٕ اوسُس دُکانس پٮ۪ٹھ بِہِتھ، اورٕ گٔے نمازِ جمعہٕچ اذان، مےٚ کوٚر دُکان بنٛد، گوس مسجد کُن، مےٚ کوٚر ٹایم ضایع۔ ییٚلہِ ژےٚ یہِ گژھی خیال کہِ بہٕ اوسُس کُنہِ کامہِ منٛز مشغوٗل اور مےٚ کٔر یہِ کٲم ترک، بہٕ گوس کُکُن؟ نمازِ جمعہس کُن، مےٚ کوٚر پنُن ٹایم ضایع۔ نہ، نہ، یُس انسان یہِ خیال کرِ، دپہِ، آز گوس بہٕ نمازِ جمعہ خٲطرٕ سُلی، مےٚ کوٚر ٹایم ضایع، مےٚ آسن گرٛاکھ ژور یَلہٕ ترٛٲومٕتۍ، مےٚ آسہِ ہا فلٲنۍ کٲم کٔرمٕژ، مےٚ آسہِ ہا فلٲنۍ کٲم انیمٕژ، یہِ انسان چھُ غفلتس اندر، یہِ انسان چھُ کیٛاہ؟ اور اگر أسۍ کوٗشِش کرو نمازِ جمعہس منٛز سُلہِ سُلہِ یِنٕچ، تو اللہ تعالیٰ چھُ فرماوان، ذالکم خیر لکم، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر، ان کنتم تعلمون، اگر تُہۍ زانن وٲلۍ آسِو۔ اور انشاءاللہ دعا کرو، یِم اَسہِ حاجات آسن، اللہ تعالیٰ کرِ تِم حاجت روا۔ اور میٲنۍ مخصوٗص کتھ ٲس یہِ، ییٚلہِ تُہۍ یہِ مقصد بنٲیِو کہِ أسۍ کرہون پنُن رۄب رٲضۍ، رۄب سُنٛد چھُ فرمان، سُلہِ سُلہِ ٲسۍزیو نمازِ یِوان۔ تو انشاءاللہ آپ دیکھ لینا کہ اللہ تعالیٰ کرِ تۄہہِ ییٖژاہ دولت عطا۔ وۄنۍ چھَنہٕ دولت یُتُے یوت کہِ مکان آسن، بنگلہٕ آسن، نہ، دِلُک سکوٗن تہِ چھُ اکھ دولت۔ تُہۍ وٕچھِو تِم تہِ یِمن زن گاڑِ چھِ، مکان چھِ، واریاہ دولت چھِ، مگر تِمن چھُنہٕ دِلُک سکوٗن۔ تِم چھِ تڑپان کہِ اَسہِ میلہِ ہا نا دِلُک سکوٗن، مگر دِلُک سکوٗن چھُنہٕ میلان دُکانہٕ پٮ۪ٹھ، دِلُک سکوٗن چھُنہٕ میلان کٲنٛسہِ دُکاندارس نِش، دِلُک سکوٗن چھُنہٕ میلان کُنہِ فیکٹری منٛز، نہ، دِلُک سکوٗن چھُ میلان کٔمۍ سٕنٛدِ سۭتۍ؟ ییٚلہِ اللہ تعالیٰ سُنٛد یژھُن آسہِ، سُہ کرِ اَسہِ دِلس سکوٗن عطا۔ تو لہذا دِلٕچ سکوٗن، یہِ چھِ سۄ دولت یُس اَسہِ صرف کُس ہیٚکہِ عطا کٔرِتھ؟ اللہ تعالیٰ۔ تو لہذا کوٗشِش کرو، اگر نہٕ اَسہِ مال گژھِ حٲصِل، اگر نہٕ اَسہِ دُنیٲوی دولت گژھِ حٲصِل، وہ بھی حاصل ہوگی، سۄ تہِ گژھِ حٲصِل، مگر زیادٕ کوٗشِش چھِ کرٕنۍ اَسہِ گژھِ دِلُک سکوٗن حٲصِل گژھُن۔ اور انشاءاللہ کرٕ بہٕ اُمید تۄہہِ آسہِ سمجھ آمُت کہِ اللہ تعالیٰ سُنٛد فرمان کیٛاہ چھُ، اور یہِ تہِ تھاوٕ بہٕ اُمید تُہۍ سٲری کٔرِو یَتھ فرمانَس قدر، اور ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدٮ۪ن احکامَن قدر کٔرِو، اللہ تعالیٰ کرِ اَسہِ تہِ قدر۔ اللہ تبارک و تعالیٰ ہَس کُن کرو دعا، اللہ تبارک و تعالیٰ دِیِن اَسہِ زیادٕ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔